اسہِ تہِ چھُ واریاہ اِصلاح کَرنٕچ ضوٚرَتھ. کُس چھُ اَتھ اِنکار کَران؟ سٲنِس سِسٹَمَس چھِ اِصلاح کَرنٕچ ضوٚرَتھ, سانٮ۪ن مجلِسَن چھِ اِصلاح کَرنٕچ ضوٚرَتھ, سٲنِس اوقافَس چھِ اِصلاح کَرنٕچ ضوٚرَتھ, اَسہِ چھِ پانہٕ حظ اِصلاح کَرنٕچ ضوٚرَتھ. اِصلاح کُس کَرِ؟ امت شاہ, مودی, یوگی آدتیہ ناتھ, کُس کَرِ؟ نِظامِ تاغوت آسان تٔمِس تۄہہِ کیٛاہ چھُ؟ تُہۍ پٔرِو قۄران, قۄرانَس منٛز چھِ واریاہَن جایَن خۄداوَنٛدِ مُتعال وَنان کہِ یِم نہٕ مےٚ سۭتۍ چھِ, یعنی یِم کٲفِر چھِ, یِم نہٕ میٛانہِ اَتھ لاینہِ پٮ۪ٹھ چھِ, تِمَن سۭتۍ مہٕ کٔرِو تُہۍ دوستی. رَہبَر چھُ اَتھ بہتریٖن تفسیٖر کَران, تِم چھِ فرماوان دوستی چھِ البتہ کیٛاہ چھُ یہِ وَنان, تُہۍ مہٕ روٗزِو یِکوَٹہٕ یِمَن سۭتۍ کیٚنٛہہ, یعنی کُنہِ محاذَس پٮ۪ٹھ مہٕ روٗزِو تُہۍ یِمَن سۭتۍ یِکوَٹہٕ کِہیٖنۍ, اَمہِ سۭتۍ گژھِ یِمَن مَدَد, تُہۍ گٔژھِو خراب. یہِ چھُ منطق قۄران. اِصلاحَس چھُنہٕ کٕہٕنۍ تہِ, کیٛازِ معصوٗم چھُنہٕ کٕہٕنۍ, معصوٗم چھُنہٕ کٕہٕنۍ. یُس یہِ دعوا کَرِ یہِ چھُ اَپزور, یُس یہِ دعوا کَرِ بہٕ یہِ کَران چھُس تہِ چھُس بہٕ صحیح کَران, یہِ چھُ اَپزور. یا چھُ یہِ معصوٗم, تیٚلہِ ہیٚکہِ نہٕ یہِ خطا کٔرِتھ کیٚنٛہہ. اگر نہٕ معصوٗم چھُ, خطا ہیٚکہِ کٔرِتھ. وۄنۍ یہِ خطا لۄکُٹ چھا یا بوٚڑ چھا, یہِ اِصلاح, یہِ اِصلاح أمۍ سٕے تھوٚو گژھِ ہا, یِہوے أتی روٗزِتھ اِصلاح گژھِ ہا, یا یہِ تُلِتھ اِصلاح گژھِ ہا, کۄس تہِ اِصلٕچ کۄس تہِ فارم أسۍ اَنو, مگر اِصلاح گژھِ گژھُن پَنٕنہِ وَتھ. وۄپَر چھُنہٕ اِصلاح کَران, وۄپَر چھُ بُلڈوزَر لَگان. یہِ چھُ سیوٚد, یہِ چھُ زٕ تہٕ زٕ ژور کَرُن, اَتھ پٮ۪ٹھ چھُنہٕ زیادٕ مثلاً فلسفی بحث کَرُن, زٕ تہٕ ژور کَرُن. آ اِصلاح چھُ کَرُن, اِصلاح کُس کَرِ؟ اَمریٖکا پٮ۪ٹھ تاروُن أسۍ وفد اکھ, دَپوس اَسہِ حظ چھُ مجلِس حُسینی اِصلاح کَرُن, یَتھ دِتو اِصلاح کَرُن, گژھیٛا؟ نہ کِہیٖنۍ گژھِ. تِم دِن تِم چیٖز, نہ آسَن تِم سٲنِس ٹرٛیڈِشنَس منٛز, نہ آسَن تِم تہٕ سٲنِس دیٖنَس منٛز, دَپَن یہِ کٔرِو تہِ بَنیو اَصٕل. یِم چھِ اَسہِ چھِ آمٕتۍ, مےٚ چھِ یِم مُطالعہ کَران آسان تِمَن آسہِ پَتہ. اَسہِ چھُ اَکھ مُشتہر منٛز بحث نوٚمُت مایکَن پٮ۪ٹھ, ییٚلہِ یِم مایکہٕ آیہِ نہ یِم سپیٖکَر وِپیٖکَر آو, گَٹکار ووٚتھ, طوٗفانٕکۍ بحث گٔے علمان درمیان, گٔے اللہ یہِ چھا جٲیِز کِنہٕ نہ. آز چھا اَسہِ آزَن کَرِ کانٛہہ یہِ بحث, تٔمِس کیٛاہ وَنو؟ تُلمُل شہر وَنان کیٛاہ چھُ, ہاں ہوٚٹ چھُ یُتُے آ, یہِ زَن وٲژ نہٕ ہُتھ تانۍ آو, یہِ چھُنہ اَتھ, مگر گوٚو یہِ چھُنہٕ أسۍ وَنو نہ یہِ چھُ جموٗد, نہ نہ نہ, یہِ چھُ اَکھ چیٖز نیٚبرِم اِنسٲٹ گژھان سٲنِس سِسٹَمَس منٛز. سانہِ سِسٹَمٕکۍ محٲفِظ یِم چھِ, تِمَن چھُ وٕچھُن اَسہِ چھا یہِ فٲیدٕ کِنہٕ نۄقصان چھُ. تِمَن ما چھُ وٕچھُن مےٚ گژھٮ۪م آواز نیرٮ۪م ایٖکو, تٔمِس ما چھِ سۄ چیٖٹ, تٔمِس چھِ یہِ چیٖٹ, یہِ ایٖکو آواز گٔژھ نہٕ پَگاہ گٮ۪وُن تہِ بَنٕنۍ, یہِ مَسلہٕ. تٔمِس چھُ محافِظت کَرٕنۍ اَتھ سٲرسٕے سِسٹَمَس, تٔمِس پیٚیَن کُنہِ ٹایمَس تھاوُن بَندٕے, مجبوٗری چھَنہٕ کیٚنٛہہ. ییٚتہِ پٮ۪ٹھ سوال گٔمٕتۍ, ییٚتہِ پٮ۪ٹھ کٔشیٖرِ پٮ۪ٹھ چھِ سوال گٔمٕتۍ, مےٚ نِش چھُ موٗجوٗد سپیٖکرَس مُتعلِق, ہوزا علمیا نجفَس منٛز چھُ طوٗفان ووتمُت, سپیٖکر لاگوا کِنہٕ نہ لاگوا. یہِ چھُ اکھ جان چیٖز, چوٗنٛکہِ أسۍ چھِ یِمن رہبرن ماتحت, أسۍ ہٮ۪کو نہٕ یِمن, أسۍ اگر درٛاے أسۍ گٔے تاغوتَس تحت سیٚد تہٕ سیوٚد تہٕ صاف, أسۍ ہٮ۪کو نہٕ یہِ کٔرِتھ. اَمے چھِ سٲنۍ مراجے کِرام قدم تُلان پھوٗنٛک پھوٗنٛک کِنۍ. أسۍ چھِ مٔنٛزۍ دَپان ہے یہِ چھُ سیوٚد چیٖز, واضح چیٖز, یہِ کیٛاہ پرٛابلِم چھِ, مگر مرجے تکلیٖف چھُنہٕ اَسہِ اِجازت دِوان کِہیٖنۍ. مےٚ یِم چھِ ہوزا علمیاہَس منٛز بِہِتھ, یِم بِچٲرۍ پَتھ کورِ شِتہٕ وٲرۍ بٕڑٕ, یِمَن چھا پَتہ دُنیا کوٚت ووت؟ یِمَن چھِ سانہِ کھۄتہٕ پَتہ دُنیا کوٚت ووت. أسۍ چھِ دُنہیٖکۍ رنٛگہٕ وٕچھان, یِم چھِ أنٛدرٕ فلسفہٕ وٕچھان. أسۍ چھِ وٕچھان اَسہِ لوگ ڈرٛٮ۪س, یِم چھِ وٕچھان یہِ ڈرٛٮ۪س کیٛازِ لاگنووُکھ. یِم چھِ تِمن چیٖزن پٮ۪ٹھ کٲم کران یِم نہٕ اَسہِ اَتھے زانٛہہ یِوان چھِ. یِم چھِنہٕ ہنٛگ تہٕ منٛگہٕ بِہِتھ اَتہِ کیٚنٛہہ. یِم ییٚلہِ وَنن کانٛہہ چیٖز, اَتھ چھُ پَتہٕ اکھ بیک گرٛاوُنٛڈ. تہٕ أسۍ یِم
یقین تھوان یمو اعتقاد اونمت کہ خداوند متعال ہدایت کرن وول تو یہ ہدایت سو واسطو ذریعہ اس کران یہ سلسلے قیادت اس قیادت سلسل الہی یہ پز پہ ات پہ یقین اس اصول دین من اچھ فقط خدائے سی یوت مانان اچھ خدا مانان نبی سند ذریعہ یہ مسئلہ رہبریت یہ مسئلہ قیادت کہ یہ نبی یہ منسوب گا از طرف پروردگار یہ سلسلہ ہدایت برو کن پکا بناوان امامت اچھ قیادت اصول دین مانان آ امیک مطلب کہ مثلاً لکچ لیول پہ قید یا خراب امس کرو تائی نہ اصل شخص سب چھ بحث کہین بحث سوت فلسفس سب بحث سوت فلسفس کہ یہ قیادت پہ یقین یہ مرجع تقلید مراجع نظام سر رہبر ممبرن پہ واز پر تعیز دن ول کی ختم کرن ول رہبر تھی من بہت سوال کر پنہ ماحول مجھے تھی ایرانس مز بہت تہندس سوالس جواب دان تمس گھ تمام چیزن پہ نظر آن ربر معظم کلم ونان پہ کن چیزس پہ کن تہ معمولی چیز ونان کی یس کال تمس تو پور ساری انفارمیشن یہ رٹ پتہ ون یہ مسل کی آ اس ہیکو یہ ونت کہ یم واسط یمن مراجع کرامن تان تم چھا یہ کت تت کن واتان ات کن یہ چونکہ مے کور گڈنتی عرض ائمہ خدا علیہم السلام یمن چھ اخ خدا سند اخ الگ اخ چیز اخ یمن چھ یم چھ غیبس پٹ نظر تھوان یم یم ساتھ یسن تم ساتھ وچھن یمن چھن نم محدودیت یم اس چھ تم چھن یمن یم سانن مراجع کرامن چھن یہ یم تراون اندر نظر پتہ کڑس اندر نبر پتہ وچھن نا تس کتا چھن یمن چھ یہ اس لکھو یہ اس ونو یم ذریعہ اس سوزو یم یہ رٹن یہ سمجھن تو دن یم جواب سن غلط کت تک سن مسل کی مگر اس چھ فنڈامنٹل بنیادی چیز چھ اس تمن پہ اس واضح یم چیز گمت یمن ہز رہبری تم سات تم تم اس تہ پتہ یمو تہ ون مت تمن چیزن پہ بہ کر رپیٹ اصلاح چھ ضرورت مگر تاغوت سن ات نا اصلاح چھ شدت سان ضرورت اگر نا اصلاح گھس رکود یہ جمود یہ ہوں برو پک پریت لیول پہ اصلاح ضرورت ہر پہ بن تان مگر تاغوت کے ذریعے پنہ ذریعہ پنہ ذریعہ اصل یہ اخ بنیادی مسل یہ اس سمجھ تو اصلاح کرو امام حسین علیہ الصلوۃ والسلام درو اصلاح کر شعار بوڑ ہدف بوڑ اگر تم حضرتن یزیدس یس پلید انسانس برون صفت ونس تم آس تمس مز ناسزا ونس نا اگر سہ کن رتبس پہ سہ رتبہ دس معاویہ آو مدینہ معاویس کورن خطاب تتھ کن سہ بد اخلاقی چھن اس کن جائے ایمے اتھارن سیرتس تم اس معترض پنس نظام تم ہمیشہ معترض تم اس اعتراض کران تمو تھو نماز شبس مز تمو دعا کر تم تس اعتراض کی تم اس پنس سسٹمس قائل اصل اگر نا تم معترض آسان اگر نا تم اعتراض آسان تمن یہ زہر دن تم یہ شہید کرنے تم اس مسجد نبی مز گسان تتنس تہ اعتراض کران تم اس گرس مز نفرن ژون مز تتنس تہ اعتراض کران تم دعا پران اعتراض کران نماز پران اعتراض کران فرماون کے اعتراض سرسی مز اس اعتراض مگر نہ بے حرمتی کن جائے نہ بد اخلاقی کن جائے یہ اس دشمنن گسان تم اس نہ ہیکان کہین تمن ویک پوائنٹ رٹ کہین
تِم تہِ کیاہ ٲسۍ تِہنٛز آواز کیاہ ٲس اِسلٲچ یہِ سِسٹم نسا چھُنہٕ ٹھیٖک کِہینۍ یہِ موسیٰ ابن جعفر علیہ السلام فرماوان ہارونس ییٚلہِ سُہ فدقُک بحث چھُ گژھان پتہٕ چھُس ہارون ونان کہِ یبنا رسول اللہ مےٚ چھُ باسان زن کہِ تۄہہِ چھِ کُرسی رٹٕنۍ مےٚ چھا وۄنۍ کُرسی ترٛاوٕنۍ تٔتھۍ پٮ۪ٹھ بِہِو امام قاظم علیہ السلام چھُس فرماوان کہِ مےٚ وَنے نہٕ ژٕ گۄڈٕنٮ۪تھٕے ژٕ نہ مانکھ نہٕ کہِ تُہۍ نہ مانُن چھُ اکھ کَتھ اکھ کَنال زٕ کَنال دہ کَنال ہَتھ کَنال باغ وٕڈٕر گاسہٕ چرٲے مگر ژٕ ہیوٚت نہٕ مےٚ واتُن کوٚت یعنی یہِ ژٕ وَنان چھُکھ اَمیُک مطلب مےٚ چھُ ترٛاوُن کُرسی بَس مسلہٕ چھُ تۄہہِ تہٕ اَسہِ یِہوٚے مسلہٕ چھُ تۄہہِ تہٕ اَسہِ یہِ کِتھ کٔنۍ چھِ حکوٗمت کَرٕنۍ یِتھ کٔنۍ تُہۍ حکوٗمت کَران چھو یہِ چھُنہٕ صحیح کیٚنٛہہ یِہوٚے چھُ اعتراض یہِ چھُ اعتراض اصل مذہبِ تشیع چھُ کُلن اعتراض اگر نہٕ یہِ اعتراض آسہِ ہا تیٚلہِ آسہِ ہا یہِ باقین مذہبن پٮ۪ٹھ پھلیومُت یہِ آسہِ ہا واریاہ بوٚڑ گوٚمُت یہِ کیازِ کوٚر دۄہے دۄہے اتھ چھِ پنٕنۍ ژلان وۄپرن اِنسانہٕ کتھٕے کیازِ ییٚتہِ چھُ اعتراض ییٚتہِ چھُنہٕ کٕہٕنۍ چیٖز قبوٗل نہ اعتراض سُے چھُ یتھ یہِ چھُ ٹھیٖک چیٖز اعتراض کرو أسۍ ٹھیٖک مگر اعتراضس چھُ طٔریٖقہٕ آسان اعتراضس چھُ طٔریٖقہٕ آسان اِسلٲحی چھِ ہمیشہِ ضوٚرتھ اعتراض چھُ کَرُن وضعیت موٗجوٗد یہِ چھُ اَسہِ چھُنہٕ اَتھ پٮ۪ٹھ روزُن کانے کیٚنٛہہ أسۍ چھِ ایٖمانَس سٲنِس منٛز چھُ اِنتِظارِ فرج بہتریٖن عبادت یَتھ دورَس منٛز کیاہ چھِ اِنتِظارِ فرج اِنتِظار یعنی اعتراض اعتراض یعنی بہٕ چھُس یَژھان مےٚ گٔژھ ییٚمہِ کھۄتہٕ بہتر حالت آسٕنۍ یۄس وٕنکِچ حالت چھِ بہٕ چھُس اَتھ معترض بہٕ چھُس نہٕ یہِ قبوٗل کَران کینٛہہ لِہذا چھُس ہمیشہِ اِنتِظار کَران تَتھ حالتَس یۄس مطلوٗب چھِ سۄ کٔمۍ سٕنٛدۍ ذٔریعہٕ بہٕ چھُس تٔمۍ سٕے پیٛاران وٕنکٮ۪س کُس تہِ چھُ مےٚ چھُ اَتھ منٛز اعتراض اگرچہِ سورُے ٹھیٖک تہِ آسہِ مگر تَمہِ پَتہٕ چھُس بہٕ یہِ چھَنہٕ پٔرفیٚکٹ کِہیٖنۍ سُے بہٕ چھُس اعتراض کَران مگر اعتراضَس چھُ طٔریٖقہٕ آسان بیٛاکھ تہِ گژھِ مانُن نہ پٔزۍ پٲٹھۍ یِمو بُنیاد ہِلایا ہر دَرمی لاگناوُن وٲلۍ ضوٚرَتھ تِتھ تِم چیٖز کَرٕنۍ ٹوٗنٛگ دیُن اَمہِ سۭتۍ کیٛاہ گژھِ قبوٗل چھُنہ اَسہِ کَرُن اَسہِ چھا لَڑٲے کَرٕنۍ کینٛہہ اَسہِ چھُ اعتراض کَرُن قبوٗل چھُ کَرناوُن خوب سِسٹَم چھُ خراب سِسٹَمَس دِمو بہتر سِسٹَم اِصلاح کَرو أسۍ